یہِ چھِ أسۍ گۄڈَے ہیٚچھناوان، آج کا کام کل پر مت چھوڑو۔ تسویف چھُنہ تسویف، پروکریسٹِنیشن یَتھ وَنان چھِ، تسویف، ت س و ی ف۔ یہِ چھُ ابلیس سٕنٛدیو ہتھیارو منٛز بوٚڑ ہتھیار، تسویف۔ یہِ چھُ أمِس وَنان، وَلہٕ پگاہ کَرٕ۔ یہِ چھُ وَنان، بہٕ کَرٕ توبہٕ، وۄنۍ چھُ کیٛاہ؟ پگاہ کَرٕ۔ بہٕ گژھٕ درسگاہ، وۄنۍ چھُ کَر گژھکھ؟ پگاہ گژھٕ۔ وَنان چھِنہ، یُس یہِ پروکریسٹِنیٹر اوس اَکھ، تٔمۍ بَنوو نِو ایَر ریزولوٗشن۔ محرم ژاو نا اوترٕ وۄنۍ، أمۍ بَنوو وۄنۍ نِو ایَر ریزولوٗشن۔ ووٚن، وۄنۍ ہسا کَرٕ بہٕ کیٛاہ؟ محنت۔ ووٚن، وۄنۍ کَرٕ نَیہِ ہفتہٕ پٮ۪ٹھ۔ کیٛاہ کَرٕ؟ چھُنہ؟ سُستہٕ نفر چھُ آسان یُتھُے۔ وَنان، بہٕ وۄتھٕ سُلے نٮ۪نٛدرِ، مگر کَر؟ نَیہِ ہفتہٕ پٮ۪ٹھ۔ أمِس چھُ اَمے ساتہٕ وۄتھُن۔ کانٛہہ نہ کٲنٛسہِ چھُ یِوان شیطان وَنان، أمِس چھُ وۄنۍ کانٛہہ کران نصیحت، ہے، نٮ۪ماز پَر۔ یہِ چھُ وَنان، بہٕ پَرٕ وۄنۍ پانٛژھ وقت نٮ۪ماز أزکہِ پٮ۪ٹھ۔ وٕنکٮ۪س چھُ اَمہِ ساتہٕ چھُ آسان مغرب، یہِ چھُ وَنان، ہے، وۄنۍ کَتہِ پَرٕ بہٕ وٕنکٮ۪س مغرب پٮ۪ٹھ، وۄنۍ کَرو کَتہِ پٮ۪ٹھ سٹارٹ؟ فجرٕ پٮ۪ٹھ۔ یہِ چھُ کُس؟ یہِ چھُ تسویف، یہِ چھُ ہتھیار کٔمۍ سُنٛد؟ ابلیس سُنٛد بوٚڑ ہتھیار چھُ تسویف۔ یِتھَے پٲٹھۍ دُنیاہَس منٛز تہِ چھُنہ یِہوٚے، یُس پروکریسٹِنیٹر آسان چھُ، سُہ کیٛاہ چھُ کران؟